السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ کھنٛڈٕ اَلہٕ۔ ییٚمہِ خٲطرٕ مےٚ اَلہٕ چھِ تھایمَژٕ صاف کٔرِتھ آلریڈی۔ وۄنۍ ترٛاوہوکھ أسۍ یِم آبَس منٛز۔ مےٚ چھِ یِمَن لۄکٕٹۍ پیٖسٕز بَنٲومٕتۍ، تُہۍ ہیٚکِو بٔڑۍ تہِ نِتھ۔ یِتھ کٔنۍ چھِ یِم جلدی سِنان۔ بیٚیہِ یَپٲرۍ نی مےٚ دالچیٖن کَلَم زٕ، بیٚیہِ نی یِم سَبٕز ٲلہٕ زٕ، بیٚیہِ ترٛووُم کھنٛڈ بَوَل اَکھ۔ وۄنۍ تھاوو أسۍ یِم ڈَکَن دِتھ 5-6 مِنٹَن، یوٚتام یِمَن گرٛٮ۪کھ کھسہِ۔ بیٚیہِ نیوٗ مےٚ بیٖٹ روٗٹ اَکھ، یَتھ چُکَندَر تہِ وَنان چھِ۔ تَتھ کٔرۍ مےٚ یِتھ کٔنۍ لۄکٕٹۍ حِصہٕ۔ یہِ نیوٗ مےٚ کَلَر خٲطرٕ، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ، اَمہِ سۭتۍ چھُ واریاہ واریاہ اَصٕل کَلَر کھسان اَتھ۔ یہِ ترٛاوُن بانَس أکِس منٛز، اَتھ ترٛاوو آب اَکھ کَپ یا اوٚڑ کَپ۔ اَتھ چھِ گرٛٮ۪کھ کھالٕنۍ اَصٕل پٲٹھۍ، اَتھ گژھِ کَلَر نیرُن اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، اَتھ درٛاو اَصٕل پٲٹھۍ کَلَر۔ اَسہِ چھُ بَس کَلرٕے ییٚتِس اَتھ منٛز ترٛاوُن اَمیُک، چُکَندَر چھُنہٕ ترٛاوُن کِہیٖنۍ۔ تُہۍ وٕچھِو، اَلہٕ چھِ گرٛٮ۪کان، اَتھ منٛز ترٛاوو أسۍ گور، یُس اَسہِ ژٔٹِتھ اوس ترٛوومُت۔ تُہۍ ہیٚکِو اَمہِ نِش علاوٕ تہِ نِتھ، تہٕ مےٚ ترٛوو مگر اَکُے اوٚڑُے کَپ۔ بیٚیہِ ترٛاووس یہِ بیٖٹ روٗٹ، اَمیُک رَس ترٛاووس منٛز۔ بیٚکِس بانَس منٛز نِمو أسۍ تیٖل، یہِ کارُن اَصٕل پٲٹھۍ، اَمہِ منٛز گژھِ سَموک نیرُن اَصٕل پٲٹھۍ۔ اَسہِ چھُ وازوان سٹایل پمپکِن بَناوٕنۍ، سویٖٹ پمپکِن۔ وۄنۍ ترٛاووس گَنٛڈٕ منٛز، یہِ کَرُن اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو پرٛان تہِ نِتھ، تَمہِ سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ گژھان۔ اَسہِ نیوٗ گَنٛڈٕ، یہِ کَرُن واریاہ فرٛاے۔ یہِ چھُ ضروٗری ڈیٖپ فرٛاے کَرُن۔ یِتھ کٔنۍ چھُ یہِ فرٛاے کَرُن۔ تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ وۄنۍ ترٛاوُن یہِ توٚتُے یَتھ منٛز، اَلَن منٛز۔ تُہۍ وٕچھِو، یِم ترٛٲے اَسہِ یَتھ منٛز۔ تُہۍ وٕچھِو، سویٖٹ پمپکِن چھِ تیار۔ آب نیٖزیو مگر کَمٕے پَہمَتھ۔ پَتہٕ اگر اَسہِ بیٚیہِ آب تہِ ایڈ پیٚیہِ کَرُن، کینٛہہ چھُنہٕ تہٕ گۄڈٕنٮ۪تھ گژھِ آب نیُن کَمٕے۔ مےٚ اوس گوٚمُت آب زیادٕ، تَوَے چھِ یِم زیادٕ سیٚنمٕژ۔ تُہۍ کٔرۍزیو ضروٗر ٹرٛاے، یِمَن چھُ واریاہ ٹیسٹ گژھان یِتھ کٔنۍ۔ اُمید چھِ کہِ تۄہہِ آسہِ سون ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ۔ بیٚکہِ پھِرِ گژھِ بیٚیہِ مُلاقات، تامَتھ اللہ حافظ۔